بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفِشَلَس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کُن ویڈیو کلپ پلے۔ أسۍ ہاوو تۄہہِ آز کُس واقعہ پیش سب ڈسٹرکٹ ہاسپٹل ٹنٛگمرگہِ منٛز سٲنِس أکِس کٲشرِس بٲیِس سۭتۍ۔ ؤلِو دوستو، ترٛٲیِو تُہۍ گۄڈٕنٮ۪تھ ویڈیو کلپہِ پٮ۪ٹھ نظر، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ پیشنٹ سۭتۍ گاڑِ منٛز، یہِ زبردست بٮ۪مار۔ بہٕ چھُسن ترٛےٚ دۄہ برونٛہہ نِوان یہِ SDH ٹنٛگمرگ حظ۔ رفیٖق، SDH ٹنٛگمرگ حظ، بہٕ چھُسن یہِ SDH ٹنٛگمرگس منٛز نِوان، تَتہِ چھُ ڈاکٹر فاروق احمد سٔرجن حظ۔ سُہ چھُ کرناوان مےٚ USG حظ۔ بہٕ چھُس کران ییٚکیٛاہ USG حظ، پرٛایویٹ کِلنِک پٮ۪ٹھ حظ۔ تہٕ أمِس چھُ نیران سۄدا اَمہِ کٕنِس وَنان، أمِس چھُ تِلہٕ پوٚت کَڑُن نٮ۪بر حظ۔ ٹھیٖک چھِ حظ، بہٕ چھُس وَنان أمِس، وَنان چھِ أمِس چھِ کَرٕنۍ سٔرجری۔ یہِ چھُ وَنان، مگر ٹنٛگمرگ ہاسپِٹلس منٛز گژھِ نہٕ یہِ سٔرجری کینٛہہ، ییٚمہِ کِنۍ زَن تَتہِ چھِ گژھان یہِ ٹنٛگمرگ ہاسپِٹلس منٛز یہِ سٔرجری۔ مےٚ ؤنۍ تو گورمٮ۪نٛٹ کٔرِو مےٚ جواب، تَتہِ کیٛازِ چھِنہٕ یہِ سٔرجری گژھان؟ تَتہِ چھِ گژھان۔ یہِ چھُ مےٚ وَنان، تُہۍ گٔژھِو سا ابن سینا پرٛایویٹ ہاسپِٹل یِیِو سا تُہۍ، بہٕ کَرٕ تٔتی یہِ سٔرجری۔ بہٕ چھُس واتان آز 3 بجے ابن سینا ہاسپِٹل حظ۔ تَتہِ چھُ مےٚ، بہٕ چھُس گژھان کاوُنٹرَس پٮ۪ٹھ، یہِ چھُ دَپان، مےٚ کٔرۍزیو تُہۍ کاوُنٹرَس پٮ۪ٹھ لٔڑکہٕ کَتھ۔ گۄڈٕ ٲسۍ تَتہِ کاوُنٹرَس پٮ۪ٹھ کَران لٔڑکہٕ، مےٚ سۭتۍ روٗڈ بِہیوِیَر، سُہ چھُ لگاوان مےٚ موبایل گیٚلہِ حظ اَپٲرۍ۔ دَپان چھُ، بہٕ کَرٕ نہٕ ڈاکٹر صٲبَس سۭتۍ کَتھ کِہیٖنۍ۔ پَتہٕ چھُ أسۍ دَپان، بِہِو۔ پَتہٕ چھُ دۄیہِ گٲنٛٹہِ یِوان مےٚ بیٛاکھ لٔڑکہٕ، سُہ چھُ مےٚ وَنان، ہاو سا USG یوٚکُن۔ سُہ چھُ دَپان، USG چَلہِ نہٕ کِہیٖنۍ، تۄہہِ ہسا چھُ نوٚو USG کَرُن۔ مےٚ ؤنِو سا ڈاکٹر سُنٛد رجسٹریشن نمبر۔ بہٕ چھُس وَنان حظ، بہٕ چھُس دَپان، اگر بہٕ ڈاکٹرن یور ژھٕنَس، بہٕ کیٛازِ کَرٕ نوٚو USG؟ مےٚ اگر کٔرِتھ چھِ، بہٕ کیٛازِ کَرٕ نوٚو USG؟ تَتہِ چھُ تِمَن اونر سُنٛد بابتھٕر کُس تَتہِ، تٔمِس چھُ ناو عامر حظ۔ سُہ چھُ مےٚ وَنان، بہٕ کَرَے ہیٚرِ کُنَتھ تھَپھ، بہٕ ژھٕنَتھ ژٕ ختمٕے کٔرِتھ۔ تِم ؤتھۍ مےٚ سٲری لاینہِ حظ۔ مےٚ ؤنۍ تو، یہِ کُس اِنصاف چھُ، اگر أسۍ ڈاکٹرن سوز، مےٚ کٔر USG تہِ۔ یا تہِ چھا تیٚلہِ یہِ ڈاکٹر فراڈ، ییٚمۍ مےٚ USG کٔر؟ تِم چھِنہٕ أمۍ سُنٛد مانان کِہیٖنۍ۔ تُہۍ ؤنۍ تو مےٚ، یہِ چھا یہِ ڈاکٹر فراڈ حظ؟ یہِ ڈاکٹر شاہ نواز، ییٚمۍ مےٚ USG کٔر۔ اگر مےٚ ڈاکٹر شاہ نوازَس کوٚر فون، مےٚ دوٚپمَس، یِم چھِ منٛگان مےٚ چون MRD number, registration number. تٔمۍ بِچارَن ڈاکٹر صٲبَن کوٚر مےٚ ریسپانڈ تورٕ، تٔمۍ ووٚن، دوٚپُن، آو، بہٕ دِمَے ژےٚ رجسٹریشن نمبر، مےٚ سۭتۍ کَرناوُکھ کَتھ۔ اور یِمو مون نہٕ کِہیٖنۍ۔ مےٚ دوٚپ، حالانکہِ ڈاکٹر صٲبَن ییٚمۍ مےٚ USG کوٚر، تٔمۍ دیُت مےٚ رجسٹریشن نمبر حظ، یہِ کیٛاہ باضٲبطہٕ۔ یِمو کوٚر مےٚ USG یَس کَش حظ۔ پیشنٹس ٲس مےٚ پین، دوٚپُکھ، أسۍ کَرو نہٕ سٔرجری ؤرجری ٹوٹل کِہیٖنۍ، ژٕ نیر ییٚتہِ۔ تٔمۍ لگٲو مےٚ ہیٚرِ کُن تھَپھ، تٔمِس چھُ ناو عامر حظ۔ سُہ چھُ ابن سینا ہاسپِٹلَس مٲلِک حظ، دَنتھٕر تٔمِس۔ کٔر مےٚ، کھوٚت کاوُنٹر پٮ۪ٹھ، لگٲو مےٚ ہیٚرِس تھَپھ، دوٚپُن، بہٕ کھالے ہیٚرِ کۄکُر یوٗرۍ۔ ییٚتہِ تَلکھا کِنہٕ نہ؟ مےٚ ؤنۍ تو، خۄدا را اِنصاف کٔرۍتو۔ اگر SDH ٹنٛگمرگَس منٛز یہِ سٔرجری چھِ گژھان، اَسہِ سۭتۍ کیٛازِ گوٚو نہٕ اِنصاف؟ بہٕ کیٛازِ اوسُس پرٛایویٹ ہاسپِٹلَس منٛز سٔرجری کَرنہِ؟ اور تَتہِ وٕچھ اَسہِ رِسیپشَنٕکۍ ژور لٔڑکہٕ وٕچھ مےٚ پانٛژھ اِکوَٹہٕ سٲری لاینہِ۔ میٛانہِ بیٚنہِ، مےٚ ٲس بیٚیہِ سِسٹَر سۭتۍ، تٔمِس ؤتھۍ لاینہِ، مےٚ ؤتھۍ پیشَنٹَس لاینہِ۔ یہِ چھِ مےٚ سِسٹَر سۭتۍ، أمِس تہِ ؤتھۍ تِم لاینہِ۔ فادرَس ؤتھۍ مےٚ تِم لاینہِ۔ مےٚ ؤنۍ تو، یہِ کُس اِنصاف چھُ حظ؟ بس، باقٕے شُکریہ۔ بہٕ چھُس گُزٲرِش کران اعلیٰ حُکامَس کہِ یَتھ وٲتِن، یَتھ میٲنِس یَتھ دٲدِس وٲتِن، یَتھ کٔرۍتن مہربٲنی کٔرِتھ حل۔ شُکریہ۔